ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پتھ کُن ٲسۍ أسۍ سبق پران پلاسٹک، تہٕ سُہ سبق کریو اَسہِ مُکمل۔ آز پکو أسۍ برونٛہہ تہٕ پرو اکھ نوٚو سبق، یُس اکھ مۄختصر افسانہٕ چھُ، یتھ ناو چھُ موج۔ چھُ 14ہِم سبق، موج۔ چیں چیں، چیں چیں گٔے یُس لۄکٕٹۍ یِم جاناوار آسان چھِ، تِہنٛز آواز۔ وُچھِ سان گوٚو جلدی، ددراے گٔے دِگِنۍ۔ ییٚلہِ أش اِنسانَس لگاتار وَسان روزِ، أسۍ چھِ وَنان تٔمِس اوس اوٚش ددرایہِ وَسان، یعنی لگاتار اوٚش وَسُن، أشَس دِگِنۍ لَگٕنۍ۔ فٲطِر گوٚو بیوقوٗف، تاوَن گوٚو خسارٕ، نۄقصان، تہٕ شانٛش گوٚو ییٚلہِ اِنسان تیز تیز کُنہِ ساتہٕ پَکان چھُ، پَتہٕ چھِ أمِس دھڑکَن تیز گژھان، پَتہٕ چھُ أمِس، تَمہِ ساتہٕ چھِ أسۍ وَنان، أمِس ہسا چھِ شانٛش کھٔژمٕژ۔ بیٛاکھ شانٛش گٔے، کٲنٛسہِ چھِ آسان چھٲتۍ خراب تہٕ تٔمِس چھُ روزان لگاتار سُہ گژھان جناب محترم، یِہوٚے باسان اِنسانَس زَن چھِ أمِس یہِ تیز تیز دِلٕچ دُبراے گژھان۔ چیں چیں کیٛاہ گٔے وۄنۍ؟ جاناوار بچہٕ سٕنٛز آواز۔ وُچھِ سان گوٚو جلدی، ددراے گٔے دِگِنۍ، یعنی لگاتار اوٚش وَسُن، فٲطِر گوٚو بیکل، تاوَن گوٚو خسارٕ یا نۄقصان، تہٕ شانٛش گوٚو ییٚلہِ اِنسانَس دھڑکَن تیز تیز گژھِ۔ یا أسۍ ییٚلہِ کُنہِ ساتہٕ تیز تہِ پَکان یا بٔٹھِس کھسان چھِ، تَمہِ ساتہٕ چھِ اَسہِ باسان زَن تہِ یہِ تیز تیز اَسہِ دِلٕچ دھڑکَن گژھان۔ تہٕ جناب محترم، تَمہِ ساتہٕ چھِ أسۍ وَنان، مےٚ ہسا چھِ شانٛش کھسان۔ دٔچھُن کھووُر وُچھنہٕ ورٲے لٲے برونٛٹھ کنہِ کِس کُلِس کُن ژرِ بچن وُچھِ سان کُنی وُپھ، مگر کیٛاہ تام سپُد زِ کُل دوٗریوس تہٕ آو پتھر لاینہٕ۔ دپان یُس ہسا اکھ ژرِ بچہٕ اکھ اوس کُلِس پٮ۪ٹھ بِہِتھ، دپان دٔچھُن کھووُر وُچھنہٕ ورٲے، یہِ گوٚو سونٛچنہٕ سمجھن ورٲے۔ یعنی یہِ چھُ محاورٕ، دٔچھُن کھووُر وُچھنہٕ ورٲے گوٚو أمۍ سونٛچنہٕ سمجھن ورٲے لٲے أمۍ، یہِ اوس أکِس کُلِس پٮ۪ٹھ بِہِتھ تہٕ أمۍ تُلۍ اَتہِ پٮ۪ٹھ وُپھ ہٮ۪ژان بیٚیِس کُلِس کُن لایِنۍ۔ تہٕ اکھ کیٛاہ تام سپُد کہِ یہِ کُل یُس أمِس برونٛٹھ کنہِ اوس بیٛاکھ، سُہ دوٗریو أمِس تہٕ یہِ آو پتھر زٔمیٖنہِ پٮ۪ٹھ لاینہٕ۔ أمِس اوس نہٕ وُنہِ فِکرِ تہِ توٚرمُت زِ کیٛاہ سپُد۔ کاو آس تہٕ نیوٗن توتہِ منٛز۔ تہٕ دَپان وُنہِ اوس یہِ یی سونٛچان کہِ بہٕ کِتھ پٲٹھۍ پیوس پتھر۔ تہٕ دَپان أتھۍ منٛز آو کاو تہٕ تٔمۍ بوٚر یہِ توتہِ منٛز تہٕ نیوٗن۔ ژرِ بچن کوٚر چیں چیں تہٕ ژریو لوگ شور۔ دَپان یُس یہِ ژرِ بچہِ اوس، أمۍ کریو چیں چیں، مگر ہُمہِ بیٚکہِ طرفہٕ لاجیو ژریو تہِ شور۔ پھرٛیژِ یُتھُے نظر پیٚیہِ، سۄ لارییہِ کاوَس کٔنۍ ہٮ۪تھ۔ کاو ژوٚل۔ تہٕ دَپان پھرٛیژ ٲس، أمِس یُتھُے کوکُن نظر پیٚیہِ، أمِس پیٚیہِ نظر کہِ ژرٮ۪ن ہُنٛد یُس بَچہٕ اوس، سُہ نیوٗ کاوَن۔ سُہ دورے تٔمِس کاوَس کُن، مگر کاو ژوٚل۔ پھرٛیژِ کھٔژ شانٛش، یعنی وۄنۍ کیٛاہ گوٚو؟ پھرٛیژ یُس اوس، أمِس کھٔژ شانٛش، یعنی یہِ چھُ، وۄنۍ چھِ أمِس تیز تیز دھڑکن گژھان۔ وٲنجہِ گوس دُب دُب، یعنی وۄنۍ یُس أمِس وٲنِج ٲس، تَتھ کیٛاہ چھُس گژھان؟ دُب دُب چھُس گژھان۔ زنٛگہٕ ژَجَس نیٖرِتھ۔ زنٛگہٕ نیٖرِتھ ژَلنہِ کیٛاہ گوٚو؟ یعنی أمِس روٗد نہٕ وُنہِ زنٛگَن رفتار کینٛہہ، یعنی تِمَن منٛز باسان اوس کہِ أمِس چھُنہٕ زُو وُنہِ زنٛگَن منٛز کینٛہہ۔ أچھو کِنۍ ؤژھٕس اوٚش ددراے تہٕ کَلَس تھپھ کٔرِتھ بیٖٹھ پتھر۔ تہٕ دَپان أمِس ہسا ووٚتھ أچھو کِنۍ کیٛاہ؟ اوٚش ددراے، یعنی لگاتار لٔجِس، اوٚشَس لٔجِس دِگِنۍ تہٕ کَلَس تھپھ کٔرِتھ ہسا بیٖٹھ یہِ پتھر۔ ژےٚ کیٛاہ دٔلیٖل گٔیی؟ مےٚ پرٛژھمَس۔ تہٕ دَپان رٲوی چھُ وَنان کہِ مےٚ ہسا پرُژھ أمِس، ژےٚ کیٛاہ دٔلیٖل گٔیے؟ ییٚمِس کاوَس پیوٚو تاوَن، أمۍ نیوٗ یِمَن ژَرٮ۪ن بَچہٕ۔ تہٕ دَپان، أمۍ کیٛاہ ووٚن واپَس یورٕ؟ پھرٛیژِ ووٚننَس، دوٚپنَس، أمِس کاوَس پیوٚو تاوَن، أمِس گوٚو نۄقصان، أمِس گوٚو خسارٕ۔ تہٕ جناب محترم، أمۍ ہسا نیوٗ یِمَن ژَرٮ۪ن بَچہٕ۔ أمۍ ووٚن، اوٚش اوس وَسان اَکھتُے، ٲسِس ہِکۍ تہِ کھسان۔ تہٕ دَپان، أمۍ ووٚن، أمِس اوس اوٚش وَسان۔ فرٛیٚژِ اوس اوٚش وَسان اَکہِ اَندٕ تہٕ بیٚکہِ اَندٕ ٲسۍ تٔمِس ہِکۍ تہِ، یَتھ أسۍ وَنان چھِ ہِکہِ لَگٕنۍ، تہٕ دَپان أمِس ہسا ٲسۍ ہِکۍ تہِ لَگان۔ بَڑٕ فٲطِر چھَکھ۔ مےٚ ووٚنُس گاٹٕلۍ پٲٹھۍ، کاو نَے ژَرِ بَچَس کھیٚیہِ، اَدٕ کیٛاہ زٔمیٖندٲری کَریا؟ دَپان مےٚ ووٚنمَس، بَڑٕ فٲطِر چھَکھ، ژٕ چھَکھ نادان، بیوقوٗف۔ مےٚ ووٚن أمِس بَڑٕ گاٹٕلۍ، گاٹٕلۍ گٔے دانٲیی پٲٹھۍ، چالٲکی پٲٹھۍ۔ کاو نَے ژَرِ بَچہِ کھیٚیہِ، اَدٕ کیٛاہ زٔمیٖندٲری کَریا؟ دوٚپنَس، مےٚ ووٚنمَس، اگر نہٕ کاو ژَرِ بَچہِ کھیٚیہِ، تیٚلہِ کیٛاہ کَرِ؟ سُہ کیٛاہ زٔمیٖندٲری کَریا؟ فرٛیٖژ گٔیہِ لاجواب۔ دَپان، یُس فرٛیٖژ ٲس، أمِس پھوٗر نہٕ جواب کِہیٖنۍ۔ اوٚش وۄتھرووُن، أمۍ وۄتھروو اوٚش۔ تھوٚد ؤژھ تہٕ ہیوٚتُن سۄہلَرِ کُن گژھُن۔ تہٕ یہِ ؤژھ تھوٚد تہٕ درٛایہِ کوکُن؟ سۄہلَر۔ سۄہلَر گوٚو کِچَن، تہٕ یہِ درٛایہِ کِچنَس کُن۔ پانَس سۭتۍ ٲس وَنان بیکٕل پٲٹھۍ، "مَندٕچھ، مَندٕچھ۔" دَپان، یہِ ہسا ٲس پانسٕے سۭتۍ بیکٕل پٲٹھۍ، یعنی نادٲنی پٲٹھۍ وَنان، تہٕ مگر ٲس مَندٕچھ مَندٕچھ وَنان۔ کیٛاہ ٲس وَنان؟ ییٚلہِ ییٚلہِ کاو ژَرِ بَچہِ نِوان چھُ، مےٚ چھُ شکیٖلہٕ یاد پٮ۪وان۔ تہٕ دَپان، یہِ ٲس پانَس سۭتۍ کیٛاہ؟ نادٲنی پٲٹھۍ، چٲرۍ پٲٹھۍ وَنان، مَندٕچھ مَندٕچھ وَنان کہِ ییٚلہِ ییٚلہِ کاو ژَرِ بَچہِ نِوان چھُ، تہٕ مےٚ چھُ شکیٖلہٕ یاد پٮ۪وان۔ اَز برٛونٛہہ 40 ؤری اوس أمِس 3 وُہُر بَچہِ موٗدمُت، تٔمِس اوس ناو شکیٖلہٕ۔ تہٕ دَپان، وجہ کیٛاہ اوس کہِ أمِس فرٛیٖژِ اوس 40 ؤری برٛونٛہہ کیٛاہ، 3 وُہُر بَچہِ اوس أمِس، سُہ اوس موٗدمُت، تٔمِس اوس ناو شکیٖلہٕ۔ تَوَے ییٚلہِ ژَرٮ۪ن بَچہِ ٲسۍ نِوان، کاو اوس بَچہِ نِوان، أمِس اوس پَنُن نیٚچوٗ یاد پٮ۪وان تہٕ أمِس اوس اَمہِ ساتہٕ اوٚش دَدرایہِ وَسان تہٕ أمِس ٲسۍ ہِکۍ تہِ لَگان، یوٗتاہ اوس أمِس پنٛنِس بَچہٕ سُنٛد پھیران۔ تہٕ اَکثٕے یُس یہِ اَفسانہٕ چھُ، اَتھ منٛز چھُ اَصلی کہِ یہِ یُس آسان چھُ موج، أمِس چھُنہٕ پَنُن بَچہٕ مٔشِتھ گژھان کینٛہہ، تہٕ بیٚیہِ کۭژاہ چھِ آسان أمِس ماے تہٕ محبت پنٛنِس بَچہٕ سُنٛد۔ تہٕ اِنشاء اللہ اَز گوٚو یہِ سبق، یوٚتَتھ تام گوٚو یہِ مُکمل۔ یہِ افسانہٕ، مختصر افسانہٕ اوس لیوٗکھمُت اختر محی الدیٖنَن۔ تہٕ برٛونٛہہ کُن اِنشاء اللہ کَرو أسۍ اَمِچ مشق۔ توٚتام دِیِو اِجازت، خدا حافظ۔